اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحیم ٹاٹھو بچو السلام علیکم ایٹتھ کلاس و کشمیری ات پور اس کوکر کیا چھ ونا ات لکھے سوال دے وچ ات نظم پیرت لکھو پنن لفظن ما زی کوکر کیا چھ ونا لسا نظم مکلو اس پیرت وچ اس لکھو نت پنن لفظن منز کوکر چھ صبح بانگ دیوان تو لوکن ونا وٹھو بیدار گچھو دپان کۄکُر چھُ صُبحٲے بانٛگ دِوان صُبحٲے ییٚلہِ وۄتھان چھُ کۄکُر وۄتھان سُہ چھُ دِوان بانٛگ لوٗکھ چھِ بیدار گژھان دَپان چھُ ؤتھِو سُے غفلت ترٛٲیِو نیٚنٛدٕر ترٛٲیِو مےٚ چھَنہٕ آز تام کانٛہہ تہِ ناراض کوٚرمُت مےٚ نَسا چھُنہٕ کٕہٕنۍ آز تام کوٚرمُت ناراض نہٕ چھُم شاکہِ تَل زانٛہہ واد کوٚرمُت اگر شاکہِ تَل چھَم رَٹان بہٕ چھُس نہٕ پَتھ پھیران کِہیٖنۍ مےٚ چھِ ماران بہٕ چھُس کورٮ۪ن وٲرِو سۭتۍ گژھان ییٚمہِ سۭتۍ تِمَن وٲروِس منٛز گٲرَتھ ہُران چھِ دَپان بہٕ ہَسا چھَس کورٮ۪ن گژھان وٲرِو سۭتۍ تِمَن چھِ تَمہِ سۭتۍ گٲرِتھ ہُران پرٛانہِ زَمانہٕ ٲسۍ کۄکُر دِوان نۄشَن کورٮ۪ن ٲسۍ دِوان مالٮ۪ن سۭتۍ أتۍ اوس وٲرِس منٛز تِمَن عزت ہُران بہٕ چھُس رٲتۍ راتَس کُن زوٚن خۄدایَس پان پُشراوان مٔرِس منٛز آسان دَپان بہٕ ہَسا چھُس کُنُے زوٚنُے رٲتۍ راتَس آسان خۄدایَس چھُس پُشرومُت چھُم آسان پان اَتھ میٛٲنِس دٲدِس چھَنہٕ کانٛہہ اَکھ ہَتھ تہِ واتان اَتھ میٛٲنِس دٲدِس چھَنہٕ کانٛہہ اَکھ ہَتھ تہِ واتان ییٚلہِ زَن بہٕ چھُس کُل جہان کہِ خٲطرٕ اَکھ نعمت بٔنِتھ بہٕ چھُس پٔژھِس بَتَس پٮ۪ٹھ شوٗبان دَپان بہٕ ہَسا چھُس کُل جہان کہِ خٲطرٕ اَکھ نعمت یہِ چھِ نعمت اَکھ یہِ چھِ حلحال کۄکُر کۄکرٕ سۭتۍ چھِ اَسہِ پوٚژھ یی تہٕ أنِو سُہ کۄکُر بیٚیہِ کینٛہہ تہِ آسہِ کۄکرٕ وَرٲے چھِنہٕ شوٗبان بَتہٕ کینٛہہ اگر ماز آسہِ ژامَن آسہِ گۄشتاب آسان رِستہٕ آسان یا کۄکُر اوسکھا آ کۄکُر تہِ اوس کۄکرٕ سۭتۍ چھِ شوٗب یِوان اَتھ بَتَس اگر پوٚژھ تہِ یی تہٕ پٔژھِس تہِ چھِ باسان آ یِمو چھُکھ مےٚ کۄکُر روٚنمُت میٛانٮ۪ن أڑجَن ہٕنٛز قدٕر زانَن دَنٛد دَپان میٛانٮ۪ن أڑجَن ہٕنٛز قدٕر زانَن ییٚلہِ کۄکرٕ سٕنٛز أڑِج ژاپان چھِ دَنٛدَن چھِ لَگان پَتہ مَزٕ چھُکھا نہٕ چھُکھا ییٚلہِ زَن اِنسان میٛٲنۍ قدٕر زانَن یِم اِنسان آسَن تِم زانَن میٛٲنۍ قدٕر کینٛہہ چھُس سُہ یُس نۄشَن وٲری رٲضی تھاوان دَپان بہٕ ہَسا چھُس نۄشَن تہِ وٲروِس منٛز رٲضی تھاوان کیٛازِکہِ نۄشَن ییٚلہِ بہٕ سۭتۍ گوس تِمَن چھِ تمہِ سۭتۍ روزان عزت اگر بہٕ نۄشَن سۭتۍ گژھٕ تیٚلہِ چھِ وٲروٮ۪ن تِمَن نَسہِ تہِ کِنۍ کَڑان اگر نہٕ بہٕ نۄشَن سۭتۍ وٲرِو گژھٕ کینٛہہ کۄکُر نی نہٕ نۄش کوٗر سۭتۍ کینٛہہ تِہنٛدٮ۪ن وٲرِیَن چھِ نَسہِ تِم چھِ تٔمِس نۄشہِ کَڑان نَستہِ کِنۍ تہٕ پامہٕ دِوان بیٚیہِ چھِس دِوان پامہٕ اَفسَر چھِ میٛانہِ سۭتی رٲضی سَپدِتھ کامہِ کَڑان دَپان اَفسَرَس تہِ اگر أسۍ کۄکُر نِمو سُہ تہِ چھُ کَڑان کامہِ سُہ چھُ ییٚلہِ گژھان کۄکُر وٕچھِتھ رٲضی سُہ تہِ چھُ کَران کامہِ دَبا دَب ڈاکٹر صٲب تہِ چھِ بٮ۪مارَس میون رَس چیوٚن دِوان دَپان اگر بٮ۪مار گژھِ تَتھ چھِ وَنان کۄکُر سُنٛد رَس دِیِو سا أمِس شۄربہٕ دِیِو سا کۄکُر سُنٛد تہٕ یہِ أمِس گژھِ أمِس چھُ سُے دَوا بہٕ چھُس مٔلۍ کِنۍ ژھایَن تہٕ گرٛایَن وٕچھان بہٕ چھُس پنٛنہِ مٲلۍ کِنۍ سایَن تہٕ گرٛایَن وٕچھان تِکیٛازِ سُہ چھَم پرٛٮ۪تھ وِزِ لول بَران سُہ چھُ مےٚ پھل ترٛاوان ترٛیش دِوان سُہ چھُ مےٚ لول بَران تہٕ کھٮ۪وان تہٕ چٮ۪وان بیٚیہِ چھِم کھٮ۪وان تہٕ چٮ۪وان تمہِ پَتہٕ تہِ چھُس بہٕ خۄدایَس سٕنٛز شُکُر بَجا لانان دَپان بہٕ ہَسا چھُس تمہِ پَتہٕ تہِ پنٛنِس خۄدایَس سُنٛد شُکُر کَران ییٚلہِ کینٛژھان نعمت تہِ کھیٚیہِ اِنسان یہِ گوٚو حیوان ییٚلہِ وۄنۍ اِنسان کھٮ۪ن نعمت خۄدایَن یُس نعمت چھِ دِژمٕژ رِزِق چھُس پَتہٕ گژھِ شُکُر پَرُن اگر ترٛیش گِلاس تہِ کَرِ شُکُر گژھِ خۄدایَس کُن پَرُن یہِ گوٚو اَکھ جاناوار یہِ چھِ دَپان بہٕ ہَسا چھُس مےٚ چھِ کھیٚناوان مٲلۍ کِنۍ پھل پھٔلۍ تہٕ مگر بہٕ چھُس توتہِ خۄدایَس کُن شُکُر اَنان بَچو یہِ لیکھزیو پنٛنہِ کاپی پٮ۪ٹھ بیٚیہِ کٔرۍزیو یاد پَگاہ پَرو أسۍ نوٚو یَژھان باقٕے وَسَلام